کیازِ یہِ چھُ دیٖن چھُنہٕ آزمٲیش وَرٲے یِوان نہ یِمو اِنسانو ایمان اوٚن ایمان اوٚنُکھ حظ فرموکھ یہِ ضروٗر بہٕ ضروٗر آزماوُکھ أسۍ یِم آزمٲیشہِ وَرٲے ترٛاوو نہٕ کٕہٕنۍ ییٚلہِ حظ یُس تہِ دیٖن اِختیار کَرِ اَسہِ چھُ ضروٗر آزماوُن اَسہِ یِمو آزمٲیشو بٔٹی منٛز نٮ۪بر کَڑُن پَتہٕ یُس اَتہِ نٮ۪بر درٛاو ڈٹیو اَتہِ سُے چھُ میون حظ سُے چھُ پَکہٕ بنٛد بَنان اور یُس نہٕ اَتہِ ڈٹیو کینٛہہ یُس اَتہِ موجے ہوا دِس اِن کو بھی دو چار تھپیڑے ہلکے سے کچھ لوگ ابھی تک ساحل پر طوفا کا نظارہ کرتے اللہ پاک دَپان یا روٗزِو اَکہِ طرفہٕ تہٕ یا لَگو یَتھ طوٗفانَس منٛز چھَلان تُہۍ تہِ حظ ییٚمہِ تہِ ایمانُن تٔمِس چھُ حالاتَن سۭتۍ مُقابلہٕ تٔمِس چھُ بےدیٖنی سۭتۍ کُفرَس سۭتۍ غلاظتَس سۭتۍ مُقابلہٕ کَرُن حظ اَسہِ چھُنہٕ حالات برونٛٹھ کَنۍ پَنُن پان جُکاوُن دَپان حظ نہ چھِ دیٖنٕے دِوان اِختیار کَرُن اوٚڑ حظ چھِ دارِ پٮ۪ٹھ ہُہ چھُ دارِ پٮ۪ٹھ رَٹان حظ ژھٕنُس وۄنۍ دَپان نیٚچی سۭتۍ دَپان ژٕ تہِ ژَٹہٕ مول تہِ ژَٹہِ سٲری ژٔٹِو حظ اوٚڑ چھُ پریشٲنی گژھان ژھٕن ژٔٹِتھ نہ مُسلمان چھُنہٕ یوٗتاہ آسان یہِ گژھِ تہِ گژھِ تہٕ بَس مےٚ چھُ روٚٹمُت خۄداے سُنٛد دامَن مےٚ چھُنہٕ وۄنۍ ییٚلہِ ترٛاوُن نہ حظ ٹوپہِ پٮ۪ٹھ دَستارَس پٮ۪ٹھ کٔمِزارَس پٮ۪ٹھ اورٕ چھِ پریشٲنی اورٕ گژھکھ نہٕ کُنی فیٖلڈَس منٛز کامیاب اگر ژٕ وَزا قطع اِسلٲمی تھایَکھ مےٚ گٔژھِنۍ کامیاب یا نہ گٔژھِنۍ مگر مےٚ چھُ اِن الدیٖن قالو رۄبُن اللہ مےٚ چھُ رۄب مومُت پَنُن پَروَردِگار سُہ مَستہٕ قامو بہٕ ڈَٹہٕ وۄنۍ مےٚ چھُنہٕ حالاتَن سۭتۍ بَہُن وۄنۍ مےٚ چھُ حالاتَن مُقابلہٕ کَرُن مےٚ چھُنہٕ یِتھ پٲٹھۍ چھُنہ آب پَکان حظ بۄن کُن وَسان حظ مُسلمان چھُنہٕ أتھۍ سۭتۍ گِنٛدان یہِ چھُنہٕ تِنکَن ہٕنٛدۍ حیثیت آسان کینٛہہ مُسلمان چھُ پہاڑَن ہٕنٛدۍ پٮ۪ٹھ آسان حظ ڈٔٹِتھ اَسہِ چھُنہٕ ہوا تہٕ آب سَتاوان یہِ چھُنہٕ تِنکہٕ آسان مُسلمان کینٛہہ أمِس مُسلمانَس چھُ وَزَن أنِس ایٖمانَس حظ یہِ چھُ واپَس پَلٹاوان اَتھ آبَس تہِ حظ سۄ چَٹان چھَنہ بٔڑ چَٹان نِوان آبَس برونٛٹھ کَنۍ حظ آب چھِ آبَس پانَس سۭتۍ نِوان کِنہٕ آب چھِ تٔمِس پانَس سۭتۍ نِوان کِنہٕ سُہ چھُ آب سُنٛد رُخٕے پَلٹاوان چھُ رُخ پَلٹاوان آبُک حظ یِتھُے چھُ مُسلمان آسان حظ یہِ چھُنہٕ آبَس سۭتۍ اوٗرۍ گژھان ییٚمہِ اعتبار ماحول تہٕ تَمے اعتبار مُسلمان نہ یُس زَن بہٕ چھُس چَٹان سٕنٛدۍ پٮ۪ٹھ کھڑا اَمہِ آزمٲیشہِ وَرٲے چھِنہٕ أسۍ کٕہٕنۍ ییٚلہِ ترٛاوُن اللہ تعالیٰ یہِ چھُ میون قانوٗنٕے یِمو اِنسانو ووٚن کہِ پَروَردِگار چھُ سون سون رۄب چھُ سون پَروَردِگار سون اللہ چھُ سون رۄب اور تِمن چھُ ضروٗر بہٕ ضروٗر آزماوکھ أسۍ حظ یِمو اِنسانو ووٚن ایمان اوٚن یِمن چھُ اَسہِ آزمٲیِش کَرٕنۍ ضروٗر بہٕ ضروٗر آزماوکھ أسۍ مےٚ نقصہٕ مِنَن اَوالہِ وَلہٕ اَنفُج وَس ثمرات مالَس منٛز گژھِ کٔمی جانَس منٛز گژھِ کٔمی اولادَن منٛز گژھِ کٔمی حظ یعنی کُنہِ نَتہٕ کُنہِ پٮ۪ٹھ آزماوکھ أسۍ مالہٕ ذٔریعہٕ جانہٕ ذٔریعہٕ اولاد ذٔریعہٕ آزمٲیشہِ وَرٲے ترٛاوُکھ نہٕ یَلہٕ آزمٲیِش وَرٲے تہِ اور یُس پَکہٕ چھُ آسان سُہ چھُ آزمٲیشہِ سُہ چھُنہٕ سُہ بِگڑان سُہ چھُنہٕ آزمٲیشَن کھوژان کینٛہہ.